کوٚرُم تمنا سفرِ محمود کرٕہا، گٔنڈِتھ احرام خانہ کعبس وۄنۍ دِمو، گٔنڈِتھ احرام خانہ کعبس وۄنۍ دِمو۔ ولو عاشقو نازنینس وۄنۍ دِمو، ولو عاشقو نازنین۔ پھیرہارو یہ زمینس وۄنۍ دِمو، پھیرہارو یہ زمین۔ ؤنِو سٲری یا اللہ۔ کریمہ بُلاوُن یہِ سٲرٕے جماعت۔ آمین کرن وٲلۍ بُلاوُن۔ سامان کر میسر، اسباب کر میسر۔ اے کریم، اسہِ چھُنہٕ گژھنُک طاقت کینٛہہ، مگر ژےٚ چھُے بُلاونُک طاقت۔ ژےٚ چھُے بُلاونُک طاقت۔ امام اسماعیل حقی رحمت اللہ علیہ فرماوان، أکِس ریٚیہِ گوٚو حرمِ شریفٕچ چاہت، بہٕ تہِ گژھٕ ہا حرمین شریف۔ یہِ ریٚیہِ، أمِس گوٚو تمنا، یہِ اوس أکِس مٲدانس منٛز بِہِتھ۔ أمۍ دوٚپ، بہٕ کپٲرۍ واتہٕ حرمِ پاکس؟ ییٚلہِ أمۍ بار بار، بار بار، بار بار ووٚن، ووٚدُن، پروردگارن تُل حرمِ شریفُک کوتُر۔ دوٚپنس، کوترا، حرمِ شریفس منٛز چھُکھ بِہِتھ، از کر تھوڑا حق ادٲیی۔ مولا، مےٚ کیٛاہ حُکم؟ دوٚپنس، فلٲنی ریگِستانس منٛز چھِ ریٚیہِ۔ دپان، بہٕ تہِ واتہٕ ہا حرمِ پاکس، مگر بہٕ کپٲرۍ واتہٕ؟ سمندر کتہِ کرٕ بہٕ طے؟ یِم پہاڑ ییٖتۍ کتہِ کرٕ بہٕ طے؟ دوٚپنس، اے کبوتر، جلدی جا، یہِ ریٚیہِ انُن پکھن منٛز تُلِتھ، اس کو حرم میں ڈال۔ اتھٕ نٮ۪بر، اتھٕ نٮ۪بر، اتھٕ نٮ۪بر، اتھٕ نٮ۪بر، اتھٕ نٮ۪بر، ؤنِو سٲری یا اللہ۔ خدایا کر اسباب میسر۔ بیٚیہِ ؤنِو، چھُم تمنا سفرِ محمود کرٕہا، گٔنڈِتھ احرام خانہ کعبہ۔ پروردگارن تُل حرمِ شریفُک کوتُر۔ دوٚپنس، کوترا، حرمِ شریفس منٛز چھُکھ بِہِتھ، از کر تھوڑا حق ادٲیی۔ مولا، مےٚ کیٛاہ حُکم؟ دوٚپنس، فلٲنی ریگِستانس منٛز چھِ ریٚیہِ۔ دپان، بہٕ تہِ واتہٕ ہا حرمِ پاکس، مگر بہٕ کپٲرۍ واتہٕ؟ سمندر کتہِ کرٕ بہٕ طے؟ یِم پہاڑ ییٖتۍ کتہِ کرٕ بہٕ طے؟ دوٚپنس، اے کبوتر، جلدی جا، یہِ ریٚیہِ انُن پکھن منٛز تُلِتھ، اس کو حرم میں ڈال۔ اتھٕ نٮ۪بر، اتھٕ نٮ۪بر، اتھٕ نٮ۪بر، اتھٕ نٮ۪بر، اتھٕ نٮ۪بر، ؤنِو سٲری یا اللہ۔ خدایا کر اسباب میسر۔ بیٚیہِ ؤنِو، چھُم تمنا سفرِ محمود کرٕہا۔